جلوٕ شاہِ عالم، تِژھ مِنتا تھاوکھ نا۔ دِیہِ جلوٕ شاہِ عالم، تِژھ مِنتا تھاوکھ نا۔ بوز راز مےٚ تہِ سۄے کتھا ونکھ نا۔ بوز راز مےٚ تہِ سۄے کتھا ونکھ نا۔ بوز راز مےٚ تہِ سۄے کتھا ونکھ نا۔ اے عشقِ مصطفیٰ ہمدم مےٚ ژٕ بنکھ نا۔ بوز یہِ رازدارن مےٚ تہِ سۄے کتھا ونکھ نا۔ ییٚمہِ رنگہٕ رنگوٗت ژےٚ روٗمی جامی عطار نظامی، جامی عطار نظامی، سُے رنگ چھُ لامثالی تٔتھۍ منٛز مےٚ تہِ رنگکھ۔ آے سُے رنگ چھُ لامثالی تٔتھۍ منٛز مےٚ تہِ رنگکھ نا۔ بوز یہِ رازدار مےٚ تہِ سۄے۔ شۄنٛگُنُے دۄہے چھُ، شۄنٛگُنُے دۄہے چھُ، لیکن اَکہِ رٲژ یُتھُے مےٚ ساوُم، اَکہِ رٲژ یُتھُے مےٚ ساوُم، دی جلوٕ شاہِ عالم، تِژھ مِنتا تھاوکھ۔ دی جلوٕ شاہِ عالم، تِژھ مِنتا تھاوکھ نا۔ بوز یہِ رازدار مےٚ تہِ سۄے کتھا ونکھ نا۔ ییٚمہِ سوز و سازٕچ مِلوَن، ییٚمہِ سوز و سازٕچ مِلوَن، چٲنِس رفیٖق غارس، چٲنِس تَمہِ سوز اندر اخزر للہ عطا کرکھ نا۔ تَمہِ سوز اندر اخزر للہ عطا کرکھ نا۔ بوز یہِ راز مےٚ تہِ سۄے کتھا ون۔ اے عشقِ مصطفیٰ ہمدم مےٚ ژٕ بن۔ بوز یہِ رازدار مےٚ تہِ سۄے یتھ منٛز غرق ژےٚ کوٚرتھن، یتھ منٛز غرق ژےٚ کوٚرتھن، کرنُکھ اویس جانا، کرنُکھ اویس۔ چاوکھ مےٚ دام جورا، بس شفقتا کرکھ۔ چاوکھ مےٚ دام جورا، بس شفقتا کرکھ۔ بوتھ یہِ رازدار، مےٚ تہِ ییٚتہِ زر بنان چھُ خاکس، ییٚتہِ زر بنان چھُ خاکس، سپدان چھُ نوٗر نار، سپدان چھُ نوٗر۔ سۄے وُزٕ ملا بٔنِتھ وۄنۍ نہہ گٹہٕ دفع کرکھ۔ سۄے وُزٕ ملا بٔنِتھ وۄنۍ نہہ گٹہٕ دفع کرکھ۔ بوتھ یہِ رازدار۔ مشتاق گاش ونجی، یا رسول اللہ، مشتاق گاش ونجی، اے کاش مےٚ نِش روزٕ، اے کاش مےٚ نِش لگہِ نوٚو توش امار، یارس تہِ ونکھ نا۔ لگہِ نوٚو توش امار، یارس تہِ ونکھ نا۔ اے عشق مصطفیٰ۔ حمد۔ بوتھ یہِ رازدار، مےٚ تہِ سۄے کتھا۔ بوتھ یہِ رازدار، مےٚ تہِ سۄے کتھا ون۔ اے عشق مصطفیٰ، حمد مےٚ ژٕے۔ بوتھ یہِ رازدار، مےٚ تہِ سۄے کتھا۔ بوتھ یہِ راز، مےٚ تہِ سۄے کتھا۔ اے عشق مصطفیٰ، حمد مےٚ ژٕے۔ بوتھ یہِ رازدار، مےٚ تہِ سۄے کتھ۔ یا اللہ، تھٲو سون نعت شریف پرُن قبول۔ یا اللہ، از تھاو سٲنۍ منٛگنہٕ کرٕنۍ قبوٗل۔ یا اللہ، از کر سانٮ۪ن گۄناہن عفو۔ از کر سانٮ۪ن گۄناہِ صغیٖرن، گۄناہِ کبیٖرن عفو۔ از کر سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄناہن عفو۔ یا اللہ، از یس یہِ حاجت تس کر تہِ روا۔ یا اللہ، از کر سانہِ دِلٕکۍ نیک مقاصد روا۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم بیمار تِمن شفا، حٲضِر بیمارن شفا، یِمو بیمارو سوالِ دعا کوٚرمُت، یا اللہ، تِمن بیمارن شفا۔ یا اللہ، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاسہِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ ییٚتٮ۪ن یتھ عظیٖم جامعس اندر جمع کٔرۍ، تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدۍ زاگدار چھِ، یِہنٛدۍ اُمتی چھِ، اور یتھ داغدٲری پٮ۪ٹھ اسہِ فخر تہٕ ناز چھُ حٲصِل۔ تہٕ معزز سامعیٖن، اسہِ چھُ موضوع وٕنکٮ۪ن چلان صلح حدیبیہ اور فتح مکہ۔ ییٚمہِ ساتن یِم شرائط طے کرنہٕ آیہِ، شروٗط آیہِ طے کرنہٕ اتھ حدیبہ کِس مقامس پٮ۪ٹھ۔ اور اتھ اندر بوٗز تۄہہِ پٔتمِس خطبس اندر، ییٚمہِ ساتن شرط ٲسۍ لیکھنہٕ یِوان، امی ساتہٕ آو ابو جندل رضی اللہ تعالیٰ عنہ، ییٚمِس پٮ۪ٹھ ظُلم اوس یِمو مشرکین مکہ ہو کوٚرمُت، ییٚمۍ اسلام چھُ کوٚرمُت قبوٗل مکہ چہِ سرزمینہِ اندر۔ اور ییٚمہِ ساتہٕ أمۍ بوٗز کہِ آز چھُ اوٚنمُت تشریٖف اشرف رسول اللہ صلی اللہ علیہ وسلم حدیبہ کِس مقامس، امہِ ساتہٕ چھُ یِم زنجیٖر ہٮ۪تھ یِوان در خدمت محمد۔ اور أمِس کیٛاہ جواب کوٚر عنایت جناب محمد عربی؟ اور ییٚمہِ ساتہٕ أمِس دِلاس دِنہٕ آو، تۄہہِ بوٗز پٔتمِس خطبس اندر، بہٕ کرٕ نہٕ وۄنۍ رِپیٖٹ کینٛہہ، ییٚمہِ ساتہٕ أمِس دِلاس دِنہٕ آو، أمۍ کٔر أتھۍ دِلاسس تھپھ، یِہوٚے ہٮ۪تھ گوٚو یہِ واپس، واپس آو یہِ حوالہٕ کرنہٕ۔ اور یہِ کتھ زٲنِتھ، ییٚمہِ ساتہٕ اکھ قٲدی ژلہِ اور ییٚلہِ یہِ واپس یی گرفتار کرنہٕ، أہنٛدٮ۪ن مصائبن منٛز گژھِ ہُرٮ۪ر۔ گژھِ نا؟ أہنٛدٮ۪ن تکلیٖفن منٛز گژھِ، وۄنۍ ما گژھِ کمی؟ أہنٛدٮ۪ن تکلیٖفن منٛز گژھِ ہُرٮ۪ر۔ اور أمۍ کوٚر یہِ برداشت، یہِ چھُ زٲنِتھ یہِ کتھ۔ اور أمۍ کوٚر یہِ برداشت، مگر امہِ پتہٕ ییٚلہِ وٕچھو، أمۍ سُنٛد رویہِ کیٛاہ روٗد؟ تکلیٖف زیادٕ آسنہٕ کہِ باوجوٗد، تکلیٖفن منٛز ہُرٮ۪ر گژھنہٕ کہِ باوجوٗد، أمۍ ترٛوو نہٕ سُہ دامن کینٛہہ، یتھ دامنس أمۍ تھپھ کٔرمٕژ۔ أمۍ کوٚر بدل آیہِ، أمۍ کوٚر وۄنۍ بدل طریٖقہٕ اختیار۔ دوٚپُن، وۄنۍ تہِ سوٗزُس بہٕ واپس رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ آسہٕ واپس، مگر وۄنۍ کیٛاہ ہٮ۪تھ گژھٕ بہٕ تتھ دربارس منٛز؟ وۄنۍ کۄس محنت ہٮ۪تھ گژھٕ بہٕ تتھ دربارس منٛز؟ ییٚمہِ ساتہٕ مےٚ واپس گژھُن آسہِ، بہٕ کیٛاہ ہٮ۪تھ گژھٕ؟ تھکٕنۍ لایق کانٛہہ کٲمہ کرٕ بہٕ تِژھ، یۄس پٔزۍ پٲٹھۍ واقعی تھکٕنۍ لایق؟ أمۍ کیٛاہ کٔر تھکٕنۍ لایق کٲم؟ کیٛاہ کٲمہ کٔرٕن؟ یاد چھا؟ کیٛاہ کوٚرُن؟ أمۍ بنٲے 300 نفر مُسلمان۔ أمۍ کوٚر اسلامُک تبلیغ تمہِ آیہِ أتھۍ جیل خانس اندر، أتھۍ قید خانس اندر۔ ییٚمِس کالس چھِ أمِس پٮ۪ٹھ تھاوان رٲچھ، صُبحس چھُ آسان سُے بنیومُت۔ یِتھے پٲٹھۍ بنے 300 نفر مُسلمان اور شرائط گٔے طے۔ شرائط ییٚلہِ طے گٔے اور امہِ پتہٕ چھُ یہِ محنت کران مکہ چہِ سرزمینہِ اندر۔ 300 نفر بنے مُسلمان۔ مگر تۄہہِ آسہِ بوٗزمُت یِمن خطابن اندر، وقتہٕ وقتہٕ اوسُس بہٕ تۄہہِ ونان، یِم یِم شروٗط طے کرنہٕ آے، یِم یِم شروٗط لیکھنہٕ آے، صحابن ہٕنٛدۍ دِل ٲسۍ نہٕ مانان۔ زیادٕ پہن سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ اوس وقتہٕ وقتہٕ یِوان۔ یہِ اوس یُتُے ونان، اے میانہِ محبوبہٕ، کیٛاہ تُہۍ چھِو نا برحق؟ تُہۍ چھِو نا برحق؟ سون خدا چھُ نا برحق؟ اور یِم جنگس منٛز سٲنۍ شہیٖد چھِ، تِمن خٲطرٕ چھُ نا جنتُک وعدٕ؟ اور یِم یی مرن جنت یتھ جنگس منٛز، تِہنٛدِ خٲطرٕ چھُ نا جہنمُک وعدٕ؟ اے فاروق اعظم برحق، واپس چھُس فرماوان جواب رسول اکرم صلی اللہ علیہ وسلم، آ، برحق، خدا تہِ برحق، نبی تہِ برحق، اسلام برحق۔ نہ تیٚلہِ کیٛازِ حض کرو أسۍ یِہِنٛدۍ یِم شرائط قبول، یِم بظٲہِر باسان چھِ اَسہِ، أسۍ چھِ مغلوب گژھان شاید۔ أسۍ چھِ مغلوب گژھان، أسۍ کیٛازِ مانو یِہِنٛدۍ یِم شرائط؟ اگر أسۍ چھِ برحق، أسۍ حض چھِ جان دِنہٕ خٲطرٕ تیار۔ اگر تُہُنٛد پیغام پٔزۍ پٲٹھۍ بے شک چھُ برحق، اور اتھ پٮ۪ٹھ چھِ أسۍ پنُن جان، پنُن مال، پنُن اولاد قربان کرنہٕ خٲطرٕ تیار، أسۍ کیٛازِ مانو یہِ؟ یِمے الفاظ ٲسۍ دۄہراوان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بظٲہِر اوس باسان اتھ اندر چھُ مغلوب گژھان مُسلمان، کیٛازِ مانو أسۍ یہِ؟ یوٗتاہ اوس اسلامُک جذبہٕ مُسلمانن منٛز امہِ ساتہٕ۔ مگر بباطن ییٚلہِ وٕچھو، یہِ زانان اوس خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم، أتھۍ منٛز اوس فتح مکہ۔ أتھۍ منٛز اوس، یۄس نہٕ بہٕ بار بار تۄہہِ وَنان، أتھۍ منٛز چھُ فتح مکہ۔ شرائط کمو کٔرۍ طے؟ کفار مکہ ہو، مشرکین مکہ ہو۔ بظٲہِر چھُ باسان یِم چھِ مُسلمانن خلاف، مگر أتھۍ اندر چھُ فتح مکہ بٔسِتھ۔ کمہِ آیہِ؟ گۄڈٕ بوٗزِو تُہۍ شرائط کم چھِ۔ نمبر 1، گۄڈٕنیُک شرط چھُ یہِ، یِم حض بٔڑۍ بٔڑۍ قبیلہٕ چھِ، یہِ کم چھِ انان شرط؟ یِم چھِ مکٕکۍ انان۔ گۄڈٕ بوٗزِو تِم ژور شرط، یِم ژور شرط اتھ منٛز تھاونہٕ۔ یِم حض بٔڑۍ بٔڑۍ قبیلہٕ مکس منٛز، یُس قبیلہٕ یتھ فرقس سۭتۍ یژھِ روزُن، سُہ روزِ۔ اور سُہ قبیلہٕ یی ماننہٕ تمے فرقُک حصہٕ۔ مثلاً، امہِ ساتہٕ چھِ وۄنۍ زٕ فرقہٕ، اکھ چھُ مشرکن ہُنٛد فرقہٕ، بیٛاکھ چھُ کمن ہُنٛد فرقہٕ؟ مُسلمانن ہُنٛد۔ یعنی یِم ییٚتہِ بٔڑۍ قبیلہٕ چھِ، یُس قبیلہٕ ییٚژھِ مکین سۭتۍ روزُن، سُہ روزِ۔ یُس ییٚژھِ مُسلمانن سۭتۍ روزُن، اور ہر کانٛہہ قبیلہٕ یی تمہِ فرقُک حصہٕ ماننہٕ، یُس یتھ فرقس سۭتۍ روزِ۔ گۄڈٕنیُک شرط۔ دوٚیِم، یِنہٕ وٲلۍ یِم 10 ؤری ٲسۍ، 10 ؤرین آو بالکل جنگ بندی ہُنٛد اعلان۔ کم ہٮ۪تھ آو۔ مشرکین مکہ چھِ ونان نبی صٲبنِس دربارس اندر، یہِ شرط تہِ لیکھِو حض کہِ 10 ؤرین گوٚژھ نہٕ جنگ یُن کرنہٕ کینٛہہ۔ اور یُس جنگُک ابتدا کرِ، یُس جنگُک ابتدا کرِ، تٔمِس پٮ۪ٹھ یی واپس تیٚلہِ جنگ کرنہٕ۔ اور قصوٗر وار یی سُے ماننہٕ یُس جنگ بندی ہُنٛد معاہدٕ پھُٹرایہِ۔ جنگ بندی ہُنٛد اعلان کٔژَن ؤرین آو کرنہٕ؟ یِمن نادانن چھَنہٕ پَیی۔ اگر یِم أتھۍ سام ہٮ۪ن نا أتھۍ، مُسلمانن مِلیو 10 ؤری، یِمن 10 ؤرین کھُلے عام ہٮ۪کن تبلیغ کٔرِتھ۔ کمو کوٚر طے یہِ؟ مگر یہِ بنیو نا مُسلمانن خٲطرٕ میدان اکھ۔ یِمن مُسلمانن ہُنٛد، یِمن ناو ٲسۍ ہٮ۪کان ؤنِتھ نیٚبرٕ کنہِ کیٛاہ چھِ مُسلمان۔ 10 ؤرین بنیو نا بالکل میدان۔ ہُم کیٛاہ کرن 10 ؤرین، یِم کیٛاہ کرن 10 ؤرین، 10 ؤرین چھُنہٕ جنگ کرُن۔ یہِ کُس میدان بنیو مُسلمان؟ ترٛیٚیِم شرط اوس یہِ کہِ تُہۍ نیٖرِو حض ییٚمہِ ؤریہِ واپس۔ زٕ شرط آیہِ نا اوٚتام۔ ترٛیٚیِم شرط، تُہۍ نیٖرِو حض ییٚمہِ ؤریہِ واپس۔ اور یُس نیکسٹ ؤری آسہِ، تَمہِ ؤریہِ أژِو تُہۍ خٲلی 3 دۄہن مکس اندر، تُہۍ کٔرِو عمرہ۔ ییٚمہِ ؤریہِ چھُنہٕ اجازت۔ کٔژ شرط گٔے؟ ژوٗرِم شرط، اگر پننہِ ولی سٕنٛدِ اجازتہٕ ورٲے کانٛہہ اکھ نفر، اکھ فرد نیرِ مکہ منٛز، مُسلمان بنہِ تہٕ امہِ پتہٕ واتہِ مدینہ، سُہ چھُو تۄہہِ واپس اَسہِ دیُن۔ اور اگر وۄنۍ تُہُنٛد اَسہِ کُن آو، سُہ تہِ کون آسہِ؟ پننٮ۪ن، تٔمۍ تہِ مت آسہِ تن اجازت کٲنٛسہِ ہیوٚتمُت۔ سُہ تہِ اگر بلا اجازت یی، مگر أسۍ دِمو نہٕ سُہ واپس۔ یہِ اوسُس بہٕ بار بار تۄہہِ وَنان، یہِ شرط، یہِ آسہِ تۄہہِ یاد۔ یِمے ژور شرط آسہِ تھاوٕنۍ۔ اتھ منٛز باسیو، یُس ژوٗرِم شرط اوس، کہِ اگر کانٛہہ شخص یی، ہتک سُہ یی جبرن، سُہ یی بلا اجازتٕے۔ اہن سا، اگر سُہ پننٮ۪ن یِمن کفارن، یِم تٔمِس مطلب تَمہِ ساتہٕ یِم سردار ٲسۍ مکس اندر، تِم ما دِہن اجازت کُنہِ مُسلمانس؟ ییٚلہِ کانٛہہ مُسلمان بنے، تٔمِس اوس مٲلِس ورٲیی کلمہٕ پرُن، تٔمِس اوس پننِس بٕڈببس ورٲیی کلمہٕ پرُن، تٔمِس کیٛاہ دِہن پرنہٕ کلمہٕ؟ ہا؟ نہ، سُہ ییٚلہِ تۄہہِ کُن واتہِ، تۄہہِ چھُو سُہ واپس۔ یہِ شرط تہِ کوٚر قبوٗل۔ تمام شرط آیہِ قبوٗل کرنہٕ۔ اور أتھۍ بُنیادس پٮ۪ٹھ آو ابو جندل واپس نِنہٕ۔ یہِ چھُ پٔتمہِ خطبُک خُلاصہٕ۔ اور ییٚلہِ برٛونٛہہ کُن وۄنۍ پکو، شرط تہِ کٔر طے تِموٕے مُشرکیٖنِ مکہ ہو۔ مُسلمان ٲسۍ نہٕ مانٲنی یِم شرط۔ مگر ییٚلہِ وٕچھو سٹارٹ، ییٚلہِ گژھِ وٕچھو نا یہِ صلح حدیبیہ، ییٚمہِ ساتہٕ یِم شرط کرنہٕ آیہِ طے۔ یِہوٚے چھِ فتح مکہٕچ دٔلیٖل۔ أکۍ چھُ واریاہ وسیع موضوع۔ أکِس أکِس پوینٹس منٛز چھُ اَتھ معنی۔ یِہوٚے چھِ فتح مکہٕچ دٔلیٖل۔ بوٗزِو، کِتھ پٲٹھۍ چھِ فتح مکہٕچ دٔلیٖل یِہوٚے۔ گۄڈٕنیُکُے پوینٹ۔ نہ، ییٚمہِ ساتہٕ یِم تیار گٔے، یِمو مُشرکیٖنِ مکہ ہو سوٗزۍ پننہِ طرفہٕ نُمٲیِندٕ صلح حدیبیہ پٮ۪ٹھ۔ تُہۍ کٔرِو حظ صلح۔ تُہۍ کٔرِو مُسلمانن سۭتۍ صلح۔ أتھۍ منٛز یہِ وَنُن کہِ صلح کرو، أتھۍ منٛز ٲس فتح مکہ، أتھۍ منٛز ٲس کامیٲبی۔ کِتھ پٲٹھۍ؟ اَمہِ برٛونٛہہ اوس نہٕ کٲفرو زانٛہہ، مُشرکیٖنو یِم مکہ ہو، یِم ٲسۍ نہٕ مُسلمانس اکھ تحریٖک، اسلامس اکھ تحریٖک مانان کینٛہہ۔ یِم ٲسۍ دَپان، یِم چھِ زٕ ژور نفر، زٕ ژور نفر چھِ یہِ، یہِ روزِ 5-10 ؤرین تام روزِ یہِ۔ تہٕ بظٲہِر ییٚمہِ دُنیا منٛز تشریٖف اشرف رسول اللہ صلی اللہ علیہ وسلم، یہِ نظام تہِ گژھِ۔ یہِ کم ٲسۍ وَنان؟ اے مُشرِک وَنان۔ اے، یہِ، اَتھ کیٛاہ وجوٗد آسہِ؟ تِہنٛدِ وننہٕ مُطابق، اَتھ کیٛاہ وجوٗد آسہِ؟ مگر ییٚمہِ ساتہٕ تِم تیار گٔے یِمن سۭتۍ شرط کرنہٕ خٲطرٕ، گوٚو تِمن پیوٚو یہِ ایٚکسیپٹ کرُن، اور یۄس جماعت چھےٚ، سۄ چھِ منظم جماعت۔ سۄ چھَنہٕ 10 یا 20 ؤرین خٲطرٕ یوت، بلکہِ سۄ چھِ پوٗرٕ عالمٕچ تحریٖک۔ نبی رحمت صلی اللہ علیہ وسلم آے تیُتھ انقلاب ہٮ۪تھ، یُس یہِ تحریٖک ہٮ۪تھ آے رسول اللہ، تحریٖک اسلام ہٮ۪تھ آے رسول اللہ، یُس یہِ سٲرسٕے عالمس پٮ۪ٹھ سایہِ کرن وٲلۍ۔ یِمن پیوٚو مانُن اَمہِ ساتہٕ۔ توے گٔے یِم شرط کرنہٕ خٲطرٕ تہٕ صلح کرنہٕ خٲطرٕ تیار۔ اَمہِ برٛونٛہہ اوس نہٕ زانٛہہ وجوٗد، اور اَمہِ دۄہ میلیو اسلامس پٔزۍ پٲٹھۍ اکھ وجوٗد اکھ۔ تِہنٛزِ نظرِ منٛز اسلامس اوس باضٲبطہٕ وجوٗد، مگر تِمن اوس نہٕ باسان اتھ چھُ وجوٗد۔ تِم ٲسۍ دپان، یوٗت کال دُنیاہس اندر چھُ بظٲہر محمد رسول اللہ، تمہِ پتہٕ شاید پکہِ نہٕ اسلام، تمہِ پتہٕ چلہِ نہٕ یہِ نظام۔ مگر رسول اللہ صلی اللہ علیہ وسلم آے خٲلی 13 ؤرین کوٚرُکھ تبلیغ بظٲہر، 13 ؤرین۔ مگر یہِ تبلیغ تحریٖک ٲس تمہِ آیہِ بنٲو منظم جماعت رسول اللہ، تمہِ آیہِ ژٕ تشکیٖلی جماعت رسول اللہ، تمہِ آیہِ ژٕ تشکیٖل تحریٖک اسلام رسول اللہ صلی اللہ علیہ وسلم کہِ، اور وُنیُک تام چھُ اسلام جاری و ساری، اور قیامت کِس صُبحس تام روزِ جاری و ساری۔ اور یُس امہِ دۄہ تِہنٛزِ نظرِ منٛز اتھ وجوٗد اکھ روٗد، تِم گٔے تیار۔ اگر تِم دپان چھِ 10 ؤرین، تِم دپان یِمن سۭتۍ کیٛاہ کتھ کرو؟ یہِ چھُنہٕ تیٖژاہ منظم جماعت۔ گوٚو گۄڈٕنیتھ یۄس تحریٖک تُلو، گۄڈٕنیتھ یۄس تحریٖک اسلام آسہِ، اسلامس منٛز کانٛہہ تہِ تحریٖک آسہِ، اسلامٕچ تحریٖک، ناو کانٛہہ تہِ دِموس، مگر اسلام تحریٖک چھِ اسلام، أسۍ پتہٕ کانٛہہ تہِ ناو دِموس۔ پننہِ پننہِ حسابہٕ کانٛہہ تہِ ناو تھاوو أسۍ اتھ تحریٖکس، مگر سارے تحریٖکہٕ کم چہِ چھِ؟ یِم نا اسلامس منٛز جمٲژ چھِ اَسہِ۔ ہر کُنہِ جماعتس گوٚژھ نظم آسُن۔ یتھ جماعتس نظم، یتھ تحریٖکس نظم، سۄ تحریٖک چھِ کامیاب۔ یتھ منٛز نہٕ نظم آسہِ، نظم چھُ گۄڈٕ ضروٗرت۔ اور امہِ ساتہٕ پیوٚو ایٚکسیپٹ کرُن یِمن کفارِ مکہ، مُشرکیٖنِ مکہ۔ نہ، یُس تحریٖک آے رسول اللہ، یہِ چھَنہٕ بلا نظم۔ اتھ چھُ باضٲبطہٕ نظم اکھ۔ اتھ منٛز چھُ زٕ شرط۔ ونُن اوس اتھ معاملس منٛز واریاہ کینٛہہ، بہرحال۔ اور ییٚمہِ ساتہٕ أمِس شرط طے کرنہٕ آیہِ، اکھ وجوٗد اکھ میوٗل گۄڈٕنیتھ تِہنٛزِ نظرِ منٛز۔ تِمو کوٚر یہِ ایٚکسیپٹ، یِمن سۭتۍ أسۍ کتھ کرو۔ سۄ چھِ اورٕ تحریٖک، سۄ چھَنہٕ 2، 4، 10 ؤرین یا 20 ؤرین خٲطرٕ یوت، بلکہِ سۄ چھِ عمرِ خٲطرٕ، سۄ چھِ قیامت کِس صُبحس تام تحریٖک۔ چھےٚ لۄکٕٹ تحریٖک۔ خیر، مدینہ وٲتۍ واپس رسول اللہ صلی اللہ علیہ وسلم۔ منٛزٕ گوٚو کینٛہہ ٹایم۔ یِم کٲفِر اوٚتام شرط ہٮ۪تھ آے، یِم شرط تھٲیِو حظ، یِم شرط حظ کرو تۄہہِ سۭتۍ۔ صلح حظ کرو، شرط حظ کرو، شرائط حظ کرو طے۔ بظاہر کوٚر تِمو مغلوب کرنٕچ کوٗشِش مُسلمان اسلام۔ بظاہر تِمن تہِ اوس پننہِ جایہِ کہِ أسۍ کرون اسلام، مُسلمان کرون مغلوب۔ مگر وقت ووت اوٚت، یِمے کٲفِر، یِمے مُشرِک گٔے واپس گُلۍ زٕ گٔنڈِتھ، یا رسول اللہ، تَلہٕ حظ یِم پھٕٹرٲیِو نا یِم شرط۔ یِم شرط پھٕٹرٲیِو نا۔ وجہ کیٛاہ گوٚو؟ بوٗزِو وجہ کیٛاہ۔ ابو بصیر رضی اللہ تعالیٰ عنہ چھُ اکھ صحابی اکھ، اکھ شخص اکھ، صحابی اکھ، ہُمو 300 منٛز، کمو منٛز؟ یِم مکس اندر مُسلمان بنے۔ مکس کیٛاہ دٔپِو، قٲد خانن منٛز مُسلمان بنے۔ دٔپِو، یُس قٲد خانسٕے منٛز مُسلمان بنیومُت آسہِ، تٔمِس کیٛاہ دِن قٲدس منٛز؟ دَپنَس، أسۍ کرو قٲد، ہا؟ یُس تکلیٖفس منٛزٕے مُسلمان بنیومُت آسہِ، تٔمِس کیٛاہ تکلیٖفن ہُنٛد ڈر؟ تکلیٖفن ہُنٛد ڈر چھُ تِمن، یِمو کلمہٕ چھُ پوٚرمُت تمہِ ساتن، تِمن چھُنہٕ تکلیٖف پتہٕ، تکلیٖف گوٚو کیٛاہ؟ مگر یِم تکلیٖفسٕے منٛز پلیمٕتۍ آسن، تِمن کیٛاہ وَنو أسۍ یِمن تکلیٖف؟ تِم ما چھِ تکلیٖفن کھوژان؟ یہِ آو ژٔلِتھ أنِتھ قٲد خانہٕ منٛز، ووت مدیٖنہ منورہ۔ کوٚرُن پنُن پان حوالہٕ رسول کریم صلی اللہ علیہ وسلمس۔ مگر شرط کیٛاہ؟ یہِ چھُنہ واپس سوزُن۔ مشرکین مکہ آو سوٗزۍ زٕ نفر رسول کریم صلی اللہ علیہ وسلم نِش، اَسہِ دِیِو حظ نفر واپس، یہِ آو ژٔلِتھ۔ شرط، شرط، نبی رحمت صلی اللہ علیہ وسلم تُل ابو بصیر رضی اللہ تعالیٰ عنہ، یہِ کوٚرُکھ حوالہٕ یِمن دۄن نفرن۔ چھُ وجوہات کم گٔے۔ یہِ کوٚرُکھ یِمن دۄن نفرن حوالہٕ۔ کمن دۄن؟ ییٚمِس مکہٕ پٮ۪ٹھ آمٕتۍ چھِ واپس نِنۍ۔ کٕہٕنۍ جنگ نہٕ، کٕہٕنۍ کتھ باتھ نہٕ۔ سیوٚدُے آو تُلنہٕ، تِکیٛازِ کتھ باتھ کیٛاہ چھِ اتھ کرٕنۍ؟ یہِ چھُ شرط۔ شرط چھُ شرط۔ فرمٲیِن، یہِ حوالہٕ کرناو۔ اَڑٕ ووٚت وٲتۍ یِم أکِس جایہِ۔ تاریٖخس منٛز چھُ آمُت، یِمو لٲگۍ کھٔزٕر کرٕنۍ تناوُر۔ وۄنۍ کٔژ نفر سمے؟ ترٛےٚ۔ یِمو لٲگۍ أکِس مقامس پٮ۪ٹھ کھٔزٕر کرٕنۍ تناوُر۔ کھٔزٕر کھٮ۪وان کھٮ۪وان چھُ ابو بصیر وسان أکِس نفرس، دپان چھِ، ژےٚ چھے سٮ۪ٹھاہ عمدٕ تلوار۔ یہِ تلوار یۄس ژےٚ چھے، یہِ چھِ سٮ۪ٹھاہ خوٗبصوٗرت تلوار۔ یہِ چھِ سٮ۪ٹھاہ اصل تلوار۔ أمۍ کٔرۍ أہنٛزِ تلوارِ تعریٖف۔ یُس یہِ اکھ نفر، زٕ نفر چھِنہ آمٕتۍ أمِس نِنہِ۔ ژےٚ چھے سٮ۪ٹھاہ اصل تلوار۔ یہِ گوٚو خۄش یہِ نفر، دوٚپنَس، آ، پٔزۍ پٲٹھۍ۔ یہِ بوٗزِتھ تہٕ أمۍ کٔر اَمہِ میان منٛز یہِ تلوار نٮ۪بر، دوٚپنَس، وٕچھ کۭژاہ اصل تلوار چھِ یہِ۔ أمۍ لٲگۍ أہنٛزِ تلوارِ تعریٖف۔ دوٚپنَس، ژٕ کَرَکھ نا کٲم، تہٕ سا مےٚ دِ یہِ تلوار۔ ییٚلہِ أمِس اَتھِ تلوار دِژ، أمۍ تُج تلوار تہٕ کوٚرُن قتل۔ کیٛاہ کوٚرُن؟ بیٛاکھ نفر آو، بیٛاکھ نفر آو ژلان ژلان ووت در خدمت محمد رسول اللہ۔ عرض کوٚرُن، میانہِ محبوب، ابو بصیرن حظ مور میون اکھ نفر۔ یہِ حظ چھُ مےٚ، یہِ حظ مارِ۔ مگر چونکہ کلیم ما ہٮ۪کن ہُم کٔرِتھ نبی صٲبن قربان۔ کلیم ما ہٮ۪کن مکی کٔرِتھ کہِ ابو بصیر آو بند کرنہٕ۔ اور تامتھ ووت تلوار ہیوٚت ابو بصیر واپس مدینہ منورہ۔ أمۍ ہیوٚت اتہِ قتل کرُن، مگر رسول کریم صلی اللہ علیہ وسلم فرمونس نہ۔ واپس آو ابو بصیر، کوٚر رسول کریمن واپس۔ دوٚپُس، اَسہِ چھِ شرائط کٔرمٕتۍ۔ تِمن شرائطن مطابق ہٮ۪کن تِم پانس سۭتۍ رٔٹِتھ۔ واپس گژھ۔ ہتکہِ مسلمان۔ مگر ییٚلہِ زبان کٔرِتھ دیُتمُت آسہِ نا، اَسہِ چھِ زبان دِژمٕژ، اَسہِ چھِ یِم شرائط قبوٗل کٔرمٕتۍ، اَسہِ چھِ یِمن پٮ۪ٹھ دستخط کوٚرمُت۔ أسۍ ہٮ۪کو نہٕ وعدٕ خلٲفی کٔرِتھ۔ فرمان، امہِ پتہٕ گوٚو ابو بصیر واپس، ہُہ نفر گوٚو واپس تہٕ یِمن مکہ کٮ۪ن شیخ۔ نبی صٲبن نہ دوٚپنس، سُہ کٔرِو مےٚ حوالہٕ، مگر وتہِ گوٚو یِتھ پٲٹھۍ پرابلم۔ تٔمۍ کوٚر اکھ نفر قتل، بہٕ ووتُس ژلان ژلان پناہ لبنہِ۔ حتیٰ کہ امہِ ساتہٕ چھِ ییٖتیٛاہ مُسلمان، امہِ ساتہٕ چھِ مدیٖنس منٛز مُسلمان۔ ییٚمہِ ساتہٕ ابو بصیرن اکھ نفر ہیوٚک قتل کٔرِتھ، کۭتیٛاہ مُسلمان چھِ مکہ، یِم ہٮ۪کن نہٕ أمِس بیٚیِس نفرس تہِ قتل کٔرِتھ۔ مگر اسلام چھُنہٕ جنگ ہیٚچھناوان کینٛہہ، اسلام چھُنہٕ تشدد ہیٚچھناوان کینٛہہ، اسلام چھُ امنُک دیٖن، امنُک دیٖن۔ یہِ چھُ پیغام تِمن لوٗکن خٲطرٕ یِم اسلامس وقتس وقتس پٮ۪ٹھ دہشت گردی ہُنٛد ناو دِوان چھِ۔ دہشت گردی، اتھ چھُنہٕ کانٛہہ مذہب تہٕ دیٖن۔ دہشت گردی چھُنہٕ کٕہٕنۍ مذہب۔ دہشت گردی ہٮ۪کو نہٕ کُنہِ مذہبس سۭتۍ جوٗڑِتھ کینٛہہ۔ اور واقعی ییٚلہِ أسۍ پٔزۍ پٲٹھۍ اسلامُک مطالعہ کرو نا، اور یہِ مےٚ پٔتمِس خطبس اندر تہِ ووٚن، کُنہِ جنگُک چھُنہٕ آغاز مُسلمانو کوٚرمُت، کُنہِ جنگُک چھُنہٕ آغاز مُسلمانو کوٚرمُت، بلکہ ٲسۍ مُسلمان ڈِفینس خٲطرٕ کھڑا۔ اور ہر کٲنٛسہِ چھُ حق بنان چھُ، یہِ ہیٚکہِ پننِس پانس أمِس ڈِفینس کرُن، پننِس مُلکس چھُ ڈِفینس، ہر کٲنٛسہِ چھُ حق بنان پننہِ جایہِ۔ اور کُنہِ جنگُک آغاز چھُنہٕ مُسلمانو کوٚرمُت کینٛہہ۔ یہِ گژھِ یاد تھاوُن۔ اور امہِ ساتہٕ یہِ کُس مسلہٕ اوس یہِ نفر، ییٚلہِ أکۍ نفرن کوٚر، ابو بصیرن کوٚر اکھ نفر قتل، کۭتیاہ چھِ اتہِ مُسلمان؟ اور أمِس تہِ چھِ پتہ، اگر أمِس امہِ ساتہٕ کٲفِر اوس، مُشرِک اوس یہِ بیٛاکھ نفر، یہِ اوس مُشرِک، مگر أمِس تہِ پتہ، اگر بہٕ پناہ مےٚ میلہِ، تیٚلہِ میلٮ۪م نبی سٕنٛز دعوت۔ یہِ ما یی ہا ژلان ژلان؟ ہے، اگر أمِس پتہ آسہِ ہا اسلام چھُ دہشت گردی ہیٚچھناوان، یہِ چھُنا کٲفِر بیٚیہِ، یہِ چھُنا مُشرِک۔ أمِس تہِ چھِ پتہ کہِ بہٕ گژھٕ مدینہ، یہِ ہیٚکہِ نہٕ مکہ گٔژھِتھ۔ یا بدل کُنہِ شہرس منٛز گژھِ ہے، ییٚتہِ أمِس پنٕنۍ حمایتی آسان، دوٚپُن، نہ، اگر بہٕ بچہٕ، اگر مےٚ بچرایہِ، تیٚلہِ بچرایہِ رسول کریم۔ وۄنۍ چھا اسلام ہیٚچھناوان دہشت گردی؟ ہاں؟ وۄنۍ چھا اسلام ظُلم ہیٚچھناوان، بربریت ہیٚچھناوان؟ اسلام چھُ امنُک دیٖن، اسلام چھُ درٛامتُے سلمہٕ منٛز سلم آنے کے سلام۔ بہرحال، ابو بصیر آو واپس کرنہٕ۔ دوٚپُس، نہ، بدل گژھ کوٚت چھُے گژھُن؟ مگر اَسہِ نِش چھُے نہٕ پناہ، کیٛازِ چھِ شرائط کٔرمٕتۍ۔ اَتہِ چھُکھ مُسلمان۔ ابو بصیر درٛاو۔ أمۍ جمو پنُن ڈیرٕ سمندر کِس بٔٹھِس پٮ۪ٹھ۔ تٔتھۍ وتہِ پٮ۪ٹھ یۄس شام کُن گژھان ٲس۔ یۄس شام کُن گژھان ٲس۔ أتی بنوو أمۍ پنُن ڈیرٕ۔ مکہ تہِ ما ہیٚکہِ واپس گٔژھِتھ؟ ییٚلہِ ابو بصیر درٛاو، یُس یہِ بیٛاکھ نفر چھُ، یُس دۄیو منٛز بیٛاکھ نفر، یُس مُشرِک، یہِ گوٚو واپس، أمۍ ؤنۍ یہِ خبر کمن؟ پننٮ۪ن تِمن خلیفن، مُشرِکن، مُشرِکین مکہ۔ اور یہِ خبر وٲژ قید خانس اندر۔ یہِ خبر بوٗز ابو جندل رضی اللہ تعالیٰ عنہ۔ ابو جندل کُس اوس؟ یُس نا مکس صلح حدیبس پٮ۪ٹھ آیو زنجیٖر ہٮ۪تھ مُسلمان بٔنِتھ۔ یہِ بوٗز 300 مُسلمانو۔ تِم تہِ روٗدۍ وۄنۍ اَکہِ اَکہِ، اَکہِ اَکہِ، اَکہِ اَکہِ ژلان تہٕ کٔمِس نِش گٔے؟ ابو بصیر یُس ییٚمۍ اَتٮ۪ن شام چہِ وَتہِ پٮ۪ٹھ ڈیرٕ اوس لوٚگمُت۔ وۄنۍ ما ہٮ۪کَن بہٕ یہِ کلیم کٔرِتھ؟ کیٛازِ شرط چھُ آمُت کرنہٕ، اگر تۄہہِ نِش ووت، تۄہہِ چھُو حال۔ اور یہِ چھُ سیوٚدُے کَتھا، یِم وٲتۍ مدینہ، یِم کوٚت گٔے؟ یِمو لوگ الگ أکِس جایہِ ڈیرٕ۔ وۄنۍ کیٛاہ مسلہٕ گوٚو؟ یِم 300 نفر قٲد خانس منٛز، تِم کتٮ۪ن گژھن؟ سمندر، یِمو بسو بیٚیہِ جایہِ۔ اور یُس تہِ شام پٮ۪ٹھٕ کانٛہہ کٲفِر یِوان چھُ یِمن مُشرِکن ہُنٛد، یا مُشرِکن ہُنٛد کانٛہہ کٲفِر شامس کُن گژھان چھُ، تِم چھِ یِمنٕے، یِہُنٛدُے مال نِوان، یِمنٕے پٮ۪ٹھ جنگ کران۔ کمہِ خٲطرٕ چھِ یِم جنگ کران؟ اتٮ۪ن وتھِ کتھ۔ تیٚلہِ چھا یِمے دہشت گردی کران؟ نہ، دہشت گردی چھِ گۄڈٕ کمو کٔرمٕژ۔ کیٛاہ یِمن چھُنہٕ آرام سان تِمن پننِس شہرس منٛز روزُن؟ یِم چھِ آزٲدی منٛگان۔ آزٲدی کیٛاہ چھِ منٛگان؟ اَسہِ دِیِو پنٕنۍ جسٹس، اَسہِ دِیِو حقوٗق۔ أسۍ چھِ مکچہِ زٔمیٖن، أسۍ چھِ مکٕکۍ روزن وٲلۍ، اَسہِ کیٛاہ چھُنہٕ آرام سان تَتہِ روزُن؟ تہٕ کال بخشو نہٕ تُہنٛدٮ۪ن یِمن کافرن کینٛہہ۔ تیوٗت کال چھُنہٕ تۄہہِ سانہِ طرفہٕ امُن کینٛہہ، یوٗت کال نہٕ تۄہہِ پننہِ زٔمیٖن منٛز اَسہِ آرام سان بیٚہنہٕ۔ یِم چھِ جسٹس ژھاران، یِم چھِنہٕ ظُلم کران کینٛہہ، یِم چھِنہٕ تشدد کران کینٛہہ۔ یِم چھِنہٕ دہشت گردی کران کینٛہہ، بلکہِ یِم چھِ پنٕنۍ حقوٗق ژھاران۔ زِندٕ روزنُک حق دِیِو سا اَسہِ۔ اور یہِ چھُ ہر کٲنٛسہِ شہریَس حق۔ مثلاً ہندوستانس اندر چھِ أسۍ کۭتیاہ قوم چھِ بسان، ہر کٲنٛسہِ قومس چھِ پنٕنۍ پنٕنۍ حقوٗق، ہر کٲنٛسہِ گژھن زِندٕ روزنٕکۍ حق یِن دِنہٕ۔ اور ییٚلہِ کُنہِ قومٕکۍ حق یِن پامال کرنہٕ، تِمن چھُ حق تہٕ فرض بنان، تِمن چھُ اَمہِ خٲطرٕ جدوجہد کرُن۔ یہِ چھُنہٕ اسلامس خلاف کینٛہہ، اَتھ ہٮ۪کو نہٕ دہشت گردی ناو دِتھ۔ یہِ چھُ حقوٗق پنُن، جسٹس پنٕنۍ۔ بس یِمے حقوٗق چھِ یِم ژھاران۔ وۄنۍ چھِ یِم دپان، وۄنۍ دِتُکھ یِمو نادانو ژَنٛجہِ پننٮ۪ن ڈٮ۪کن، تِمن ناپاک ڈٮ۪کن دِژ تِمو مُشرِکو ژَنٛجہِ، دوٚپُکھ، اَسہِ کیٛاہ کوٚر یہِ؟ اگر اَسہِ یہِ اصوٗل آسہِ ہا بنوومُت، ییٚلہِ حظ کانٛہہ سون تۄہہِ کُن یی تہٕ تُہُنٛدُے اَسہِ کُن تہٕ سونُے، اگر یہِ اصوٗل اَسہِ بنوومُت آسہِ ہا، یِم بسان نہٕ اَتٮ۪ن کِہیٖنۍ، کَتہِ بسان؟ مدیٖنَس منٛز۔ تیٚلہِ اوس نہٕ خوف، مگر تِمو سوٗز یِمَے زورَن پنٛنِس پانَس شامَس۔ اَسہِ دوٚپ، نہ حظ، تُہۍ دیٖزیوکھ نہٕ پناہ، اور یِم تہِ چھِنہٕ تِم مُسلمان کہِ یِم کَرَن پَنُن پان حوالہٕ ہُمن۔ نہ، یِمو دوٚپ، اگر نہٕ ہُتہِ روزو، أسۍ بسو بدل کُنہِ جایہِ۔ تۄہہِ چھا میٲنۍ کتھ فِکرِ تران؟ أسۍ بسو بدل کُنہِ جایہِ۔ اور تتٮ۪ن بسُن گوٚو مُشکِل کٔہٕنٛدِ خٲطرٕ؟ مُشرِکن خٲطرٕ۔ یِمو کھوٚن نا کھۄڑ پانس خٲطرٕ؟ کھوٚنُکھ نا یِمو، تِمن کیٛاہ اوس مقصد؟ امہِ سۭتۍ گژھِ مےٚ شاید اسلام ناکام۔ مگر یِمن گٔے اتھ کھۄڑس منٛز پنٕنۍ زنٛگ تمہِ آیہِ۔ یِم چھِ دپان، شوق کیٛاہ کرُن؟ یِمو سوٗز شیٚش، یِم آے دوان دوان عرض کوٚرُکھ سانہِ ما، اے محمد بن عبداللہ، یِم ما ٲسۍ وَنان رسول خۄدا تیوٗت کٔرِتھ۔ اے محمد بن عبداللہ، یِم نِیُکھ نا پانس کُن۔ یِم چھِ ایکٹ۔ آرٹیکل کٔژ آیہِ اَتہِ تھاونہٕ؟ ژور آرٹیکل مو تَتھ دفعات۔ آرٹیکل۔ یہِ آرٹیکل کمو پھٕٹرو وۄنۍ؟ یُس یہِ آرٹیکل اوس، یہِ آرٹیکل کٔمۍ پھٕٹرو وۄنۍ؟ یِمو پانے تھوٚو تہٕ کمو؟ گوٚو اکھ وجہ۔ ذہنس منٛز أنۍزیو، وار چھُنہٕ وننس۔ وار چھُنہٕ وننس۔ یۄس اَسہِ دورِ حاضرس اندر کینٛہہ مسلہٕ مسائل چھِ، وار چھُنہٕ وننس تمہِ آیہِ۔ مگر ذہنس منٛز أنۍزیو۔ کُنہِ ساتہٕ چھُ کٲفرس باسان پننہِ جایہِ، اسلام کرٕ بہٕ ناکام، ہُہ تہِ پھٕٹراوٕ، یہِ تہِ پھٕٹراوٕ، یہِ تہِ پھٕٹراوٕ۔ مگر میری بات یاد رکھنا، اکھ وقت واتہِ سُہ، یِم یِن پانے۔ اشارٕ دیُت۔ پانے یِن پانے۔ نٲلۍ گژھِ تمہِ آیہِ بنٕنۍ۔ پانے یِن اَتھٕ گٔنٛڈِتھ، گُلۍ زٕ گٔنٛڈِتھ۔ تِکیٛازِ اَمہِ کھۄتہٕ بٔڑۍ بٔڑۍ سپر پاور ٲسۍ اسلامس خلاف، نیست و نابود۔ نیست و نابود گٔے۔ یہِ چھُنہٕ چلن واجیٚنۍ۔ یہِ بظٲہِر یۄس یَتھ شان و شوکت چھِ کُفرس، بظٲہِر یۄس باسان چھِ اَسہِ، شاید چھُ اَتھ تیزر، یہِ تیزر چھُنہٕ روزن وول۔ بیٚیہِ تہِ یی بہار انشاءاللہ۔ رُت بہار ہایہِ اَسہِ حضرت اللہ جل شانہ انشاءاللہ۔ بہرحال میانیو عزیزو، بیٛاکھ مسلہٕ ییٚمہِ ساتہٕ یُس بیٛاکھ آرٹیکل اَتہِ اوس تھاونہٕ آمُت، چونکہ ٹائم ووت، بس اَمہِ چیٖز ذِکر کرٕ بہٕ۔ یُس بیٛاکھ آرٹیکل تھاونہٕ اوس آمُت، کہِ یُس قبیٖلہٕ وۄنۍ یژھِ یَتھ فرقس سۭتۍ روزُن، سُہ روزِ۔ زٕ قبیٖلہٕ ٲسۍ تَمہِ ساتہٕ، یِمن ؤری وادو پٮ۪ٹھ جنگ چلان اوس۔ واریاہ کال پٮ۪ٹھ اوس جنگ چلان۔ اکھ قبیٖلہٕ روٗد یِمن مُشرِکیٖنِ مکہ سۭتۍ تہٕ بیٛاکھ قبیٖلہٕ روٗد۔ آرٹیکل چھُ تھاوُن لیکھنہٕ آمُت یہِ، یُس قبیٖلہٕ یَتھ فرقس سۭتۍ روزِ یِمو دۄیو منٛز، سُہ یی تَمے قبیٖلُک، تَمے فرقُک حصہٕ ماننہٕ۔ اور ییٚلہِ وۄنۍ یِم اکھ رلیو أکِس أکِس قومس سۭتۍ، بیٛاکھ رلیو بیٚیِس قومس سۭتۍ، اکھ رلیو مُشرِکن سۭتۍ، بیٛاکھ رلیو مُسلمانن سۭتۍ۔ یِم ما ہٮ۪کن وۄنۍ جنگ کٔرِتھ؟ ما ہٮ۪کن جنگ کٔرِتھ؟ مگر اکہِ دۄہ رات، اکہِ دۄہ شامس ؤتھۍ سُہ قبیلہٕ یُس بنو بکر اوس تتھ قبیلس ناو، سُہ قبیلہٕ ووت، تٔمۍ کوٚر اچانک حملہٕ تتھ قبیلس سۭتۍ یُس مُسلمانن سۭتۍ اوس۔ وۄنۍ کیٛاہ کرن؟ گٔیکھ نہٕ نٔرۍ؟ اور اتھ منٛز چھُ مدد کران یِمن یِمے کفارِ مکہ۔ سامان چھُ مہیا کران کفارِ مکہ۔ سپورٹ چھُنہ برابر؟ یِتھ پٲٹھۍ وٕنکیٚنس جنگ چھُ، اکھ قوم چھُ بیٚکِس قومس پٮ۪ٹھ ظُلُم کران، سامان چھُ کُس تام قوم کران مہیا۔ توے چھُنہٕ پتہٕ کتھ باتھ تہِ گژھان۔ وجوہات چھِ یِمے۔ کرپٹ چھِ سٲری یتھ منٛز آسان، پننہِ پننہِ جایہِ۔ تہٕ بہرحال، یِمے وجوہات گٔے۔ بیٚیہِ دۄہ شامس چھِ یِم مشورٕ کران، دوٚپُکھ ہسا، تِمو چھُ ووٚتھمُت پننِس پانس تاون۔ اسے آرٹیکل پانے گٔے پھُٹراوان۔ یِم آرٹیکل یِم اَسہِ معاہدٕ مُسلمانن سۭتۍ کٔرمٕتۍ چھِ، أسۍ چھِ اکھ اکھ معاہدٕ، مگر مُسلمانن ہٕنٛدِ طرفہٕ چھُ بالکل، اگر بظٲہِر اَسہِ اوس پننہِ جایہِ ارادٕ کہِ أسۍ کرو اسلام کرو مغلوب، مگر تِہنٛدِ طرفہٕ چھُنہٕ کٕہٕنۍ تہِ اَسہِ واپس تکلیف واتان، تِہنٛدِ طرفہٕ چھُنہٕ کٕہٕنۍ تہِ آرٹیکل پھُٹان، اور یِمے کفارے چھِ اکھ اکھ آرٹیکل پھُٹراوان۔ بیٚیہِ دۄہ چھُ تَوَے یِوان ابو سفیان، وۄنۍ چھُ گژھان آغاز، وۄنۍ بظٲہِر فتح مکہ۔ بیٚیہِ دۄہ چھُ وۄنۍ تَوَے یِوان ابو سفیان، یہِ چھُ یِوان مدینہ منورہ، چونکہ أمِس چھُ سوزان یُس مکٕچ ییٚمہِ ساتہٕ مشاورت باڈی ٲس، سُہ مشورٕ یِمو کوٚر، اَتھ بُنیادَس پٮ۪ٹھ چھُ سوزان أمِس کفارِ مکہ۔ اَمہِ ساتہٕ چھُنہٕ ابو سفیان وُنہِ اسلام کوٚرمُت قبوٗل، تَوَے چھُ پَتہٕ ابو سفیان واتان مدینہ منورہ۔ یہِ چھُ واتان گۄڈٕنیتھ نبی صٲب سٕنٛدِ دولت خانس اندر، تِکیازِ اُمہِ حبیبہ یۄس ٲس، ام المومنین اُمہِ حبیبہ، یہِ ٲس دۄختر کٔمِس؟ ابو سفیانس۔ یاد تھٲیزیو، اُمہِ حبیبہ، ام المومنین اُمہِ حبیبہ رضی اللہ تعالیٰ عنہا، یہِ ٲس دۄختر، کوٗر ٲس کٔمِس؟ ابو سفیانس۔ کوٗر چھا اُمتٕچ موج، مگر اَمہِ ساتہٕ چھُ مٲلۍ وُنہِ اسلام کوٚرمُت قبوٗل۔ یاد تھٲیزیو۔ یہِ آو وۄنۍ سیوٚدُے گۄڈٕ کٔمِس نِش؟ کورِ نِش۔ قرابت چھِ، کورِ نِش آو گۄڈٕ۔ ییٚلہِ اوٚتَن ژاو، أمۍ کٔر دروازس دستک۔ ییٚلہِ دروازس دستک دِژٕن، أنٛدرٕ گٔے آواز، "کُس سا چھُو؟" دوٚپنَس، "بہٕ چھُسَے مول ابو سفیان۔" أنٛدرٕ کھوٗج کُنڈی۔ چونکہ اگر کٲفرٕے اوس، مگر محرمٕے اوس، پننُے مول اوس۔ ییٚلہِ کُنڈی آیہِ کھولنہٕ اور گۄڈٕنیتھ استقبال کرنہٕ برونٛہہ، ییٖتیٛاہ کالہٕ پٮ۪ٹھ ییٚلہِ کٲنٛسہِ کورِ مول سمکھنی، مِلنی، کَمہِ آیہِ چھِ استقبال کران کورِ أمِس مٲلِس کران، چھُنہ کران؟ کران تہِ چھُس۔ مگر ییٚمہِ ساتہٕ اُمہِ حبیبن دروازے یوت مُژروو، یہِ گٔے واپس، أمۍ ووٚن گۄڈٕ سُہ بِچھونا، أمۍ ووٚن گۄڈٕ سُہ نمدٕ، أمۍ ووٚن گۄڈٕ سُہ پلو، یتھ پٮ۪ٹھ أمۍ تشریف اوس تھوٚومُت، یہِ چھُ خدا۔ حتیٰ کہ اَسہِ چھُ پوٚژھ یِوان، کٲنٛسہِ کورِ چھُ واریاہ کال پٮ۪ٹھ مول یِوان سمکھنہِ، بوے یِوان سمکھنہِ، یہِ چھُ اعلیٰ سے اعلیٰ تریٖن میٹِنگ ترٛاوان، دَپان، "اَز یِیہِ بوے، اَز یِیہِ مول"، چھُنہ؟ یِہوٚے چھُنہ قٲیدٕ، یِہوٚے چھُ کُنُے۔ مگر ییٚمہِ ساتہٕ ابو سفیان آو مِلنہِ کٔمِس؟ کورِ پننہِ اُمہِ حبیبہس، أمۍ ووٚن پننِس اَتھ دولت خانس یہِ پنُن یہِ بِچھونا یُس اوس اَمہِ ساتہٕ۔ دوٚپُن، بِچھونا کیٛاہ آسہِ ہا؟ یہِ آسہِ ہا کھٔزٕر دٮ۪لن، نسان کھٔزٕر دٮ۪لن۔ یِمنٕے پٮ۪ٹھ اوس نا آرام کران رسول خدا۔ سٲنۍ پٲٹھۍ ما آسہِ اعلیٰ سے، مطلب، یہِ بظٲہِر۔ سۄ چھِ اَمہِ کھۄتہٕ اعلیٰ۔ تَتھ برابر چھَنہٕ کٕہٕنۍ تہِ میٹِنگ دُنیاہٕچ۔ کٕہٕنۍ میٹِنگ۔ بلکہ سۄ میٹِنگ، بہٕ چھُس دعویٰ سان ونان، سۄ میٹِنگ چھِ جنتہٕ کھۄتہٕ تہِ تھٔز، یتھ میٹِنگ پٮ۪ٹھ تشریف آسہِ تھاوان رسول خدا۔ تتھ سۭتۍ کیٛاہ کمپیئر کرو أسۍ أکِس میٹِنگ؟ مگر بظٲہِر چھِ اَسہِ باسان اعلیٰ تریٖن قٲلیٖن۔ تَمہِ ساتہٕ اوس تشریف تھاوان رسول خدا تتھ بِچھونس پٮ۪ٹھ۔ تِمن کھٔزٕر دٮ۪لن ہُنٛد نِشان اوس تران رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ جسمہِ ناوس۔ تِژھٕے ٲس میٹِنگ، ٲس نا؟ مگر یہِ میٹِنگ چھُ تُلان کۄس؟ تھوٚد کۄس؟ اُمہِ حبیبہ رضی اللہ تعالیٰ عنہا۔ مٲلۍ کوٚر گۄڈٕنیُکُے سوال، دوٚپنَس، کوٗر؟ مٲلۍ چھُ گژھان پننٮ۪ن کورٮ۪ن سمکھٕنہِ، کورِ چھِ استقبال کران، ژٕ چھُکھ میٹِنگ رٹان۔ دوٚپنَس، نہ، تِم گٔے بدل کورِ، تِم گٔے بدل مٲلۍ۔ دوٚپنَس، ژٕ چھُکھ میٲنِس نبی سُنٛد دُشمن۔ بہٕ چھَس نہٕ پسنٛد کران۔ أسۍ چھِنہٕ پسنٛد کران۔ یُس ناپاک آسہِ، سُہ کیٛاہ بیٚہہِ میٲنِس نبی سٕنٛدِس پاک بسترس پٮ۪ٹھ؟ یِہوٚے چھُ جذبہٕ، یِہوٚے چھُ محبت۔ اور أموٕے صحابیو لوٚب فتح کامیٲبی۔ یِمنٕے میوٗل فتح مکہ۔ مےٚ چھُ ہُتھ پٲٹھۍ میلان، مےٚ چھُ اَتھ محبت آسان، دَپان، یہِ چھُ کرٛسُن۔ اگر أسۍ تیوٗت چھِ، تیوٗت کر محبت آسُن رسول خدا سُنٛد۔ تیوٗت کال نہ چھُنہٕ کٕہٕنۍ تہِ جماعت کامیاب۔ تیوٗت کال نہ چھُنہٕ کٕہٕنۍ تہِ مُسلمان کامیاب۔ یوٗت کال نہٕ پننہِ جانہٕ کھۄتہٕ، پننہِ مالہٕ کھۄتہٕ، پننہِ مالہٕ کھۄتہٕ، پننِس مٲلِس ماجہِ کھۄتہٕ بہتر آسہِ۔ نہ، چانہِ محبتہٕ کھۄتہٕ چھُ مےٚ نبی سُنٛد محبت زیادٕ غٲلب۔ لہذا بہٕ چھُس نہٕ پسنٛد کران ژٕ بیٚہکھ تَتھ پاک بسترس پٮ۪ٹھ۔ ژٕ چھُکھ ناپاک۔ ژٕ بیٚہکھ تَتھ پاک بسترس پٮ۪ٹھ یَتھ پٮ۪ٹھ تشریف چھُ تھاوان جناب محمد عربی۔ بس یِہوٚے جذبہٕ گژھِ آسُن، یِہوٚے جذبہٕ چھُ مُسلمان۔ بس ییٚمِس یہِ جذبہٕ آسہِ، یِہوٚے چھُ اصل مُسلمان۔ اور یِمے جذبہٕ ییٚلہِ تُہۍ وٕچھِو نا، یِہوٚے جذبہٕ ییٚلہِ أمۍ وٕچھ، دوٚپُن، "ہتا بہٕ کوٗتاہ تہٕ بہٕ کیٛاہ پھٕٹراوٕ یہِ؟ بہٕ کَمَن وَنہٕ بہٕ پھٕٹراوٕ یہِ دَفعہ؟ یہِ ماننا؟" اور أمۍ سوٗنٛچ پانہٕ، أسۍ کَتھ اِسلامَس خلاف چھِ دَپان، أسۍ کَرون اِسلام شاید مۄکلٲیِتھ۔ اِسلام نہ گژھِ نہٕ مۄکلُن۔ اَمہِ فالوورس چھِ یِتھۍ مضبوٗط، اسلام کبھی مغلوب نہیں ہو سکتا۔ اَمِکۍ مانن وٲلۍ چھِ، یِم چھِ ییٖتیٛاہ مضبوٗط۔ یِمن چھُ اِسلام تَمہِ آیہِ دِلس اندر ووٚتھمُت، یہِ ہیٚکہِ نہٕ مغلوٗب یہِ تحریٖک گٔژھِتھ۔ تَوَے چھُنہ اِسلام یی پہچاننہٕ کٲنٛسہِ سۭتۍ۔ سانہِ سۭتۍ، سانہِ کردار سۭتۍ، سانہِ گُفتار سۭتۍ، سانہِ طور طریٖقہٕ سۭتۍ یی اِسلام پہچاننہٕ۔ ییٚلہِ اکھ مُسلمان یُس دفترس منٛز آسہِ، أمۍ سُنٛد پکُن، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن۔ کیٛازِ أمِس نِش چھُنہ ہر کانٛہہ یِوان۔ أمِس چھُنہ مُسلِم تہِ واتان تہٕ غٲر مُسلِم تہِ، ہُم تہِ واتان، سِکھ تہِ واتان، ہر کانٛہہ واتان۔ ییٚلہِ اکھ مُسلمان آفیسر چھُ اتھ کُرسی پٮ۪ٹھ بِہِتھ، اتٮ۪ن چھُنہ أمۍ سُنٛد کردار یہِ وٕچھُن۔ اور امہِ ساتہٕ یُس کردار أمِس آسہِ، یہِ لیول کتھ پٮ۪ٹھ لگہِ؟ امے سۭتۍ تہِ اِسلام پہچان۔ یِہوٚے ہیٚکہِ اکھ اِمیج اکھ پیش کٔرِتھ۔ صحیح، یِہوٚے ہیٚکہِ اِمیج اگر تگٮ۪س پیش کرٕنۍ۔ اگر أمِس تہٕ أکِس ہیٚندِس منٛز فرقٕے ٲس نہٕ۔ اور اگر فرق ٲس، فرق چھےٚ مگر۔ تِکیٛازِ آز چھِ أسۍ وٕچھان، أکِس مُسلمانَس منٛز چھُنہٕ سُہ طریٖقے، یُس طریٖقہٕ ہتھ آو جناب محمد عربی۔ بہرحال، امہِ پتن کم مسائل گٔے، کِتھ پٲٹھۍ کوٚر أمۍ اعلان پتہٕ، أسۍ کرو امِچ تجدید۔ تہٕ بہرحال، یہِ کرو انشاءاللہ بیٚکِس خطبس اندر بیان، چونکہ سوال اکھ چھُ گوٚمُت پٔتمہِ لٹہِ۔ چونکہ مےٚ اوس وۄنۍ ایوایڈ، بہٕ کرٕ ہا نہٕ زیادٕ وۄنۍ اَتھ پٮ۪ٹھ کینٛہہ، تہٕ مگر چونکہ اکھ ہفتہٕ ووت چلان کومنٹن خٲطرٕ۔ یُس ہسا پٔتمِس خطبس اندر مےٚ ووٚن تۄہہِ، چونکہ اصلاح معاشی ٲس کتھ۔